السلام علیکم بچو، بہٕ چھُس فاروق صٲب، یُس تۄہہِ کٲشُر اوسوٕ پرناوان۔ بچو، بہٕ چھُس پوٗرٕ اُمید زِ تُہۍ سٲری ٲسِو ٹھیٖک۔ بچو، آز چھِ تٲریٖخ 4 مئی 2020 تہٕ سون ٹاپِک چھُ آز بچو، گرٛنٛز حساب ناوتٕکۍ قسم۔ بچو، گرٛنٛز حساب چھُ ناوُت دۄیو طریٖقو استعمال سپدان تہٕ گرٛنٛز حساب چھِ ناوتٕکۍ زٕ قٕسم۔ اکھ گوٚو وٲحد ناوُت، بیٛاکھ گوٚو جمع ناوُت۔ وٕچھو أسۍ وٲحد ناوُت کیٛاہ گوٚو۔ وٲحد ناوُت گوٚو سُہ ناوُت یُس صرف أکِس شخصس، چیٖزس یا جایہِ مُتعلق باوُتھ کرِ۔ یعنی وٲحد ناوُت کیٛاہ گوٚو؟ سُہ ناوُت یُس صرف أکسٕے چیٖزس مُطٲبق کرِ باوُتھ، أکسٕے چیٖزس مُتعلق کرِ باوُتھ۔ مثلاً کُل گوٚو أکِس کُلِس مُطٲبق، اَل گوٚو أکِس اَلہِ، ڈوٚن، یعنی أکِس أکِس چیٖز مُطٲبق چھِ کران یہِ، مُتعلق چھِ کران یہِ باوُتھ، ژوٚٹ بیترِ۔ یہِ گوٚو بچو وٲحد ناوُت، یعنی یُس أکسٕے چیٖز یا جایہِ مُتعلق باوُتھ کرِ۔ دوٚیِم چھُ بچو جمع ناوُت۔ جمع ناوُت گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ چیٖزن، نفرن یا جاین ہٕنٛدۍ باوُتھ کرِ۔ یعنی جمع ناوُت کیٛاہ گوٚو؟ گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ چیٖزن، نفرن، جاین یا جاین یا بیٚیہِ کُنہِ چیٖزٕچ ہٕنٛز باوُتھ، بیٚیہِ کُنہِ چیٖزن ہٕنٛز باوُتھ کرِ، مگر یِم اَکہِ کھۄتہٕ زیادٕ آسن۔ مثلاً اَلہٕ، ڈوٚنۍ، ژۄچہِ، کِتابہٕ بیترِ۔ بچو، بیٚیہِ اَکہِ پھِرِ وَنہٕ بہٕ تُہنٛدِ سمجھاونہٕ موٗجوٗب، جمع ناوُت کیٛاہ گوٚو؟ جمع ناوُت گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ چیٖزن، نفرن یا جاین ہٕنٛز باوُتھ کرِ، یعنی یُس اَکہِ کھۄتہٕ زیادٕ، یِم زیادٕ چیٖز چھِ، زیادٕ نفر چھِ، تِم کرِ اِنڈِکیٹ۔ مثلاً اَلہٕ چھِ، ڈوٚنۍ چھِ، ژوٚٹ چھِ، کِتابہٕ چھِ بیترِ۔ یعنی اگر اَکُے آسہِ ہے، أکسٕے چیٖزس مُطٲبق کرِ ہے یہِ باوُتھ، تیٚلہِ آسہِ ہے، تیٚلہِ لیکھو أسۍ بۄنہٕ کَنہِ اَلہٕ، مگر اَسہِ لیوٗکھ اَلہٕ۔ اگر أکسٕے چیٖزس مُطٲبق یہِ کرِ ہے، مُتعلق کرِ ہے یہِ باوُتھ، تیٚلہِ لیکھو أسۍ ڈوٚن، مگر اَسہِ لیوٗکھ ڈوٚنۍ۔ اَمیُک مطلب، یہِ چھُ کران اَکہِ کھۄتہٕ زیادٕ چیٖزن باوُتھ، اَکہِ کھۄتہٕ زیادٕ چیٖزن ہٕنٛز باوُتھ۔ بچو، وٕچھو أسۍ یَتھ منٛز چھِ، مطلب، واریاہ تہِ کینٛہہ۔ أسۍ وٕچھو گۄڈٕنٮ۪تھ وٲحد کُس کُس چھُ یِوان۔ وٲحد گوٚو مثلاً یُس مےٚ ییٚتہِ ژےٚ دیُتمُت یا یہِ تۄہہِ یَتھ پٮ۪ٹھ کینٛہہ مِثال، کُل چھُ، اَلہٕ چھِ، ڈوٚن چھُ، ژوٚٹ بیترِ وغیرہ۔ اَتھ منٛز چھِ بچو واریاہ یِوان، بیترِ گوٚو واریاہ تعداد چھِ یِوان۔ أسۍ وٕچھو واریاہ کیٛاہ چھِ یِمَن منٛز یِوان۔ آواز چھِ یِوان، اَلہٕ چھِ یِوان، اَلہٕ بٲنۍ چھِ یِوان، اَلہٕ مٲرۍ چھِ یِوان، اَمبہٕ چھِ یِوان، اونٛگُج چھِ یِوان، اوٚٹ چھِ یِوان، بَس چھِ یِوان، بوٗنۍ چھِ یِوان، بوٗنۍ چھِ یِوان، پوٚژھ چھِ یِوان، بوٚٹھ چھِ یِوان، برٛٲر چھِ یِوان، چِمٕنۍ چھِ یِوان۔ یِتھَے کٔنۍ چھِ یَتھ منٛز تہِ یِوان پَتہٕ واریاہ یَتھ جمع ناوتَس منٛز۔ یَتھ منٛز یی، آواز گٔیَس وٲحد آواز، اَل، اَتھ گٔے اَلہٕ۔ یِتھَے کٔنۍ چھِ اَلہٕ بٲنۍ گٔے اَکھ اَلہٕ بانہِ۔ یِتھَے کٔنۍ چھِ، بوٚٹھ چھُ سِنٛگَل، گوٚو وٲحد ناوُت، جمع ناوُت گوٚوس بٔٹھۍ۔ یِتھَے کٔنۍ چھِ اَمبہٕ گوٚو اَکھ، گوٚو وٲحد ناوُت اَمبہٕ۔ یِتھَے کٔنۍ گٔے بَس، گٔے اَکھ بَس، بَسہٕ گٔے واریاہ۔ یِتھَے کٔنۍ چھِ بوٗنۍ، بوٗنۍ گٔے اَکھ، بوٗنہِ گٔے واریاہ۔ یِتھَے کٔنۍ چھِ پوٚنٛز، گوٚو وٲحد ناوُت، پٔنٛزۍ گٔے جمع ناوُت۔ یِتھَے کٔنۍ چھِ پوٚژھ، گوٚو اَکھ پوٚژھ، گوٚو وٲحد ناوُت تہٕ جمع ناوُت کیٛاہ یِیَس؟ پٔژھۍ۔ یِتھَے کٔنۍ چھِ برٛور، گوٚو اَکھ، برٛٲرۍ یی اَتھ جمع ناوُت۔ یِتھَے کٔنۍ چھِ چُمٕنۍ، چُمٕنۍ، اَتھ کیٛاہ سا یی؟ چُمٕنۍ گوٚو وٲحد ناوُت، اَتھ یی چُمنہِ۔ یِتھَے کٔنۍ چھِ پَکھ، گوٚو وٲحد ناوُت، اَتھ کیٛاہ یی؟ پَکھ۔ یِتھَے کٔنۍ چھِ ترٛٲمۍ، ترٛٲمۍ گٔے اَکھ، اَتھ کیٛاہ یی؟ ترٛامہِ۔ یِتھَے کٔنۍ چھُ ڈوٚن، اَتھ کیٛاہ یی؟ ڈوٚنۍ۔ یِتھَے کٔنۍ چھِ شِتٕر، گٔے اَکھ، گوٚو وٲحد ناوُت، اَتھ کیٛاہ یی؟ چھِترِ۔ یِتھَے کٔنۍ چھِ دَوات، اَتھ کیٛاہ یی؟ جمع ناوُت دَوٲژ۔ یِتھَے کٔنۍ چھِ ژونٛگ، اَتھ کیٛاہ یی جمع ناوتَس منٛز؟ ژٲنٛگۍ۔ یِتھَے کٔنۍ چھِ ژوٚٹ، اَتھ کیٛاہ یی جمع ناوتَس منٛز؟ ژۄچہِ بیترِ وغیرہ وغیرہ۔ ٹاٹھا بچو، بہٕ چھُس پوٗرٕ اُمید تۄہہِ آسہِ آمُت سمجھ، تہٕ اَکھ گُزٲرِش کَرٕ بہٕ، گَری روٗزِو، سلامت روٗزِو، stay home, stay safe، بِہِو رۄبَس حوالہٕ۔